اللہ، تِمن کرو یِم گٔے، پران ٲسۍ، بوزان ٲسۍ یِمن۔ یا اللہ، تِم تہِ کرو غریٖق باہ رحمت۔ سون دُنیا تہِ کر آباد۔ یہِ صلوات چھِ چمکاوان نوٗرٕ سۭتۍ۔ یہِ چھُ وظیفہٕ خۄدا صٲبُن۔ تَوَے گژھِ نہٕ کانٛہہ بۄکُل کَرُن، خاص کر میانہِ مجلسہِ وِزِ۔ ییٚلہِ بہٕ پَرٕ مجلس، بہٕ دَپان چھُم، نہ، میون وظیفہٕ پَرناو، پٔرِو صلوات۔ اَسٕنٛدِ یِنہٕ وۄنۍ لوٚگ گامَن تھزر ییٚلہِ آو علی مولا۔ اَسٕنٛدِ یِنہٕ لَگہِ صفا بیت اللہ کمال ییٚلہِ کٔرِو۔ پنٕنۍ دوشے کٔرِس مقام پنٕنۍ شانِ مبارک دٲرِن یِمن قدمن، یِمن پایہاے مبارکن دٲر شانہٕ نبی پاکن۔ ییٚلہِ پتہٕ گِرے پتھر تہٕ بنیو کعبہٕ۔ اَمہِ اوس کعبہٕ، قبلۂ اول، بیت اللحم، مسجد اقصیٰ۔ سبحان اللہ۔ علی بر دوش احمد، چشم بدور۔ علی گوٚو سوار بر دوش رسول پاک، نظرِ عدم گٔژھِن دوٗر۔ عیان شُد معنی نور علیٰ نور، گوٚو واضح۔ نوٗرس پٮ۪ٹھ نوٗر، بوٚن نوٗر محمد مصطفیٰ۔ تیرے نوٗر علی مولا صلوات۔ کھسنا قوم کفرس، کھسنا منافقن، وۄتھنا دود۔ یہِ ژکھ تہٕ کِنہٕ کیٛازِ کران یِم ہُریمانہٕ؟ دپان سرخ رو حق ہوا، کفر کا چہرہ اترا۔ آز چمکیو حق، بون کوٚر کفرس۔ کر، گھر میں اللہ کے جس دم میرا مولا اترا۔ صلوات۔ تۄہہِ کرو کمٕے نادٲنی ترٛٲیزیو، انشاءاللہ نادان چھِ، انشاءاللہ عقل مند چھِ، انشاءاللہ باب العلم چھِ۔ توے دپان اکھ اوس، تٔمِس اوس نہٕ نیتھر دِوان کٕہٕنۍ۔ وَن بوٗزِو۔ تٔمِس اوس نہٕ نیتھر دِوان کٕہٕنۍ۔ رحمان ترٛڑا اوس، تٔمۍ کوٚر مول تہِ پریشان، دَپان، کیٛاہ کرے، وۄنۍ گٔے واریاہ ہیوٚر تہٕ دِوان چھُنہٕ نیتھرا کانٛہہ۔ وقتا وقتا گوٚو تہٕ أکۍ کورِ مٲلۍ دوٚپ، پانہٕ چھُنہٕ پٮ۪تھٕ وۄنۍ دِمہٕ بٲے نظر، دَپان جان گرٕ چھُ، آباد چھُ، مکان وکان چھُ۔ أکۍ کورِ مٲلۍ دوٚپ، وۄنۍ گژھٕ بہٕ پانَے، وٕچھ کیُتھ گرا کیٛاہ چھُ، لٔڑکَس سۭتۍ کَرو کَتھا باتھا۔ ییٚلہِ مٲلۍ بوٗزُس، مٲلۍ دوٚپُس، یا اورا یِنَے تِم وٕچھنہِ، بہٕ ہا گژھَے بازر، مےٚ چھے کٲم، ژٕ ما چھِ پانَے کھٔسۍ سوالَس دِیہِ جواب، کھٔسۍ نہ کینٛہہ، یہِ وَنَے تہِ ؤنۍزٮ۪م۔ ییٚلہِ اور وٲتۍ، أمۍ کوٚر زبردست ویلکم یِمن، خۄش آمدید یِمن، چاے تہِ، فروٹ تہِ، جوٗس تہِ، پرٛٮ۪تھ کانٛہہ چیٖز کوٚرُن پیش۔ وۄنۍ ییٚلہِ یِم بیٖٹھۍ تہٕ دوٚپُس، گوٚبرا، یۄس یہِ گٲڑۍ نیٚبرٕ کَنہِ چھو پننی؟ اہن حظ، پننہِ۔ ہے، ییٚتہِ تہِ گٲڑۍ، جوٚمہِ تہِ گٲڑۍ، مدراس تہِ گٲڑۍ، جے پوٗر تہِ گٲڑۍ۔ یہِ مکان چھُو پننُے؟ یہِ گٲڑۍ کیٛاہ چھُ؟ جے پوٗر تہِ چھُ، مدراس تہِ چھُ، بمبے تہِ چھُ۔ پکان پکان تہٕ اورٕ ژاس مول۔ دوٚپُس، گوٚبرا، مول چھُ یورٕ، اہن، ییٚتہِ تہِ مول، جوٚمہِ تہِ مول، مدراس تہِ مول۔ ژٕ دوٚپُن، گرٕ چھُ جایہِ جایہِ، گرٕ چھُ جایہِ جایہِ، بب چھُ اَکُے۔ بب چھُنہٕ 10 شوٗبان۔ یہِ گژھِ یِروٕنۍ تِمن، یِمن 10 ڈیٖٹھ چھِ۔ اَسہِ چھِ اکھ ڈیٖٹھ مولا، عقل مندن چھِ اکھ ڈیٖٹھ۔ یتھ ایرٲنۍ محلس چھُ، یک درِ را محکم بگیر، اکھ دروازٕ گژھِ مضبوٗط رٹُن اَسہِ پٮ۪ٹھ مولا۔ صلوات۔ سُہ کرِ سایہِ، سُہ کرِ کار، سُہ یی بکار ہر جایہِ۔ سۄ چھِ میٲنۍ جان۔ ژوٗرمِس وقت گوٚو ژیر، یہِ زیُن تہِ چھُ خیال تھاوُن۔ ژوٗرمِس وقت گژھ۔ یہِ طواف صفا مروہ، طواف صفا مروہ چھےٚ کران جناب ہاجرہ، تٔمِس چھُ نیٚچوٗ دَچھنہٕ۔ اگر باقٕے نبی تہِ آسہِ، تٔمۍ ووٚن نہٕ کٲنٛسہِ نبی سُنٛد یار بنٲیِو۔ حضرت آدمس سجدٕ کرنہٕ برونٛہہ کیٛاہ اوس نا؟ ییٚلہِ مردو سجدٕ کوٚرُس، اَسہِ حض وَنُن یار بنٲیِو۔ تۄہہِ تہِ گژھِ اکھ دۄہ تھاوُن سجدٕ کرنہٕ خٲطرٕ۔ طوفانِ نوحس منٛز نجات کوٚر حضرت نوحس، اَسہِ آو نہٕ وننہٕ، تُہُنٛد تہِ گژھِ کُنہِ دۄہ ناوِ کھسُن، یار بنٲیِو۔ حضرت ابراہیم سُنٛد نارس گُلزار گژھُن، اَسہِ آو نہٕ وننہٕ ژھاے زٲلِو، گۄڈٕ گژھِ ترٛاوُن نارٕ پٮ۪ٹھ، یار بنٲیِو۔ حضرت موسیٰ سُنٛد یار بنٲیِو، حضرت عیسیٰ سُنٛد یار بنٲیِو۔ نہ یار بنٲیِو، حضرت ابراہیم سُنٛد یار بنٲیِو۔ کیٛاہ یار؟ حضرت ہاجرس چھُ بچہِ دَچھنہٕ، یہِ چھِ طوافس دوران صفا مروہ، یہِ چھِ ژھانڈان ترٛیش، تٔمِس چھُ لٔڑکہٕ دَچھنہٕ، اَسہِ کیٛاہ گوٚو یار بنٲیِو؟ اَسہِ کیٛاہ گوٚو یار بنٲیِو؟ سۄ ژھانڈان چھِ ترٛیش، نہ اَسہِ آو وَننہٕ یار بنٲیِو۔ ورتھٕ یار۔ یۄس زن أمۍ سٕے جناب اسماعیل سٕنٛز شہادت چھِ، ناتمام شہادت۔ اَسہِ وَنان چھُ خۄدا صٲب، یاد بنٲیِو، دَچھنہٕ لفظ یاد بنٲیِو۔ یۄس زن ناتمام شہادت چھِ، اَتھ دَپان چھِ یاد بنٲیِو۔ حاجن چھُ طواف صفا مروہ، یاد بنٲیِو۔ حضرت ہاجرس چھُ دَپان، تٔمِس ٲس نہٕ ترٛیش بنان۔ یعنی دَچھنہٕ لبن ہٕنٛز یاد بناوُن چھُ وٲجِب، تہٕ یادِ حسین سٕنٛز یاد بناوُن چھا بدعت؟ یُس زن مکمل شہادت چھِ کربلا منٛز، سُہ چھا بدعت؟ یا قربٲنی چھِ، تَمہِ ساتہٕ قربٲنی یاد بنٲیِو، تَتہِ بنٲیِو یاد، یِم حٲجی گژھن، نہ پرٛٮ۪تھ خطس منٛز یاد بنٲیِو، قربٲنی ہٕنٛز یاد بنٲیِو۔ إني أرى في المنام أني أذبحك۔ بہٕ چھُس ژےٚ بار بار وٕچھان ذبح کران۔ اَمیُک آو وَننہٕ یاد بنٲیِو۔ چھِ پرٛٮ۪تھ جایہِ یاد بناوان۔ ییٚلہِ زن اکھ یہِ کٲشُر بوے گژھان چھُ حجس، یہِ چھُ بِچارٕ ژھِرٕ کڑان اکھ بیٚیہِ کمایہِ بِچارٕ۔ مگر یِم فارنر یِوان چھِ اور، تِم چھِ ووٗنٛٹ ماران، تِم چھِ ژور ژور کران بیک وقت۔ اَتھ پٮ۪ٹھ چھُ مِلینر، ٹرٛلینر، اَتھ پٮ۪ٹھ چھُ اربن تہٕ کھربن منٛز گژھان خرچہٕ۔ یاد بنٲیِو، یُس ناتمام شہادت چھِ، سٲری دَپان، اَتھ قۄربٲنی آسہِ ضروٗری وٲجِب۔ اگر کانٛہہ نیرِ، دَپہِ، کیٛاہ جانکٲری، یِم پونٛسہٕ بچٲیتو، یہِ دیٖتو غریٖبن، مۄنڈن مِسکیٖنن، یا یونیورسٹی کھوٗلتو، غریٖبن دیٖتو، تِمن مُلکن دیٖتو، یِمن نہٕ بِچارن سہارے چھُ۔ دوٚیمہِ دۄہ یہِ دِنہٕ واز پَرُن، نہ دِنہٕ مٔشیٖد منٛز، اَتھ پٮ۪ٹھ کُفُر وَنان چھُ، کُفُر چھُ بَنان۔ کیٛاہ بچٲیِو؟ یہِ چھُ یاد بناوٕنۍ۔ یہِ کَتھ چھُ قۄربان کَرُن۔ مگر ییٚلہِ وۄنۍ نا محرم، دَپان چھِ أمِس اِمام حسین نظرٕ وٲلِس، دَپان چھِس، "کر سا بنٛد، کر دالٕے آز، کر چایہِ کَپٕے آز۔ دِمو اِمام بارس، دِمو ہسپتالس۔" مےٚ چھُنہٕ سمجھ یِوان، ییٚلہِ نہٕ ہُتھ چھِ وَتھ، ییٚلہِ نہٕ ہُتھ چھِ وَتھ۔ یُس زَن قۄربٲنی دِوان چھِ حضرت اسماعیل سٕنٛدِ وَتہِ، خۄدا صٲبُن حُکُم، پرٛٮ۪تھ جایہِ، جایہِ جایہِ قۄربٲنی کران تہٕ دِوان۔ ییٚلہِ نہٕ سُہ لَگہِ کُنہِ چیٖزَس، اِمام حسین کَتہِ لَگہِ بیٚیِس چیٖزَس؟ بَڑٕ وۄنۍ نیران نا یِم محسن، قومٕکۍ بٔڑۍ بارٕ محسن، یِم چھِ پَتہٕ دِوان جان پروگرام۔ نہ بَچٲیِو پونٛسہٕ، شب گژھن نہٕ کَرٕنۍ۔ خۄدا شٲہِد، دانن خزانہٕ، اِمام حسینہِ وَتہِ خرچٲیِو تہٕ خزانَے خزانہٕ دِوان چھُ مولا۔ انشاءاللہ کرِ تُہُنٛد دیٖن تہِ آباد، سون دیٖن تہِ آباد، سون ٲخرت تہِ آباد مولا۔ کٔرِو صلوات بر شاہ۔ بہرحال، آز چھُ وقوف عرفات، آز چھُ عرفاتس منٛز حٲج صٲب۔ یاد تھٲیِو مضموٗن زٕ ژور مےٚ سۭتۍ تنگ کران تُہۍ۔ عرفاتس منٛز چھِ بِہِتھ اَکُے عالم تہٕ اَکُے آواز چھِ ژۄپٲرۍ۔ ژۄپٲرۍ گژھان چھُ یا اللہ، یا اللہ، یا اللہ۔ دۄن جایَن چھِ دَپان شیخ جعفر شُشتری، مہمان چھِ زٕ، اَکھ چھِ عرفاتَس منٛز خۄدایَس پَنٕنۍ مہمان، بیٚیہِ چھِ اِمام حُسینَن روضَس منٛز۔ یہِ کَرِ ہا گۄڈٕ پَنٕنٮ۪ن مہمانَن نظر کِنہٕ اِمام حُسین؟ اِنشاءاللہ قُبے حُسینَس منٛز۔ ژۄپٲرۍ چھُ گرٛز، ژۄپٲرۍ چھُ عرفاتَس گرٛزان۔ یا اللہ، یا اللہ، توبہٕ۔ توبہٕ منٛگان، گۄناہن بخشش منٛگان۔ مگر بیٚیِس عرفس منٛز، بیٚیِس قبہ حسینس منٛز چھُ ژۄپٲرۍ یا حسین۔ اَسہِ چھُ طاقت تور گژھُن۔ وقت چھُنہٕ مےٚ ونان۔ مگر یُس زن اصلی وظیفہٕ نٮ۪ماز ؤنۍ مےٚ، چھِنا نظر پٮ۪وان تتھ نٮ۪مازِ کُن؟ أمِس شانن گوٚو سوال وُچھُن۔ دوٚپ، یا نبی، یا محمد، یہِ نہٕ گرٛاے کیٛاہ حظ؟ نٮ۪ماز چھےٚ عبادت۔ مگر ییٚلہِ پانہٕ وَسہِ شانہٕ پٮ۪ٹھ، تَتھ اوس وَنان سبحان ربی الاعلیٰ ستہِ لَٹہِ شیعہ سُنی کِتابَن منٛز۔ ایاک نعبد و ایاک نستعین، عبادت چھُ چٲنۍ کران، یٲری چھُے ژےٚ منٛگان، زٕ تصور تھٲیزِ۔ دِل تھٲیزِ کعبس کُن، مگر تصور تھٲیزِ حسین سُنٛد۔ یہِ چھُ شانن پٮ۪ٹھ بِہِتھ۔ أسۍ تہِ کرو ہاے، انشاءاللہ کرِ مولا ہاے سُنٛد۔ أمِس سُے ستٲے۔ وۄنۍ دِیِو جناب زہرا سٕنٛدِ لولہٕ، یُس وَتہِ۔ جناب رسول سُنٛد لختِ جگر حج دست کرنہٕ، یہِ کوٚرُن تبدیٖل۔ پوٗنٛژِم حج، شیٚیِم جہاد، دۄشوے کٔرِن روزِ عاشورہ۔ شبِ عاشورٕچ راتھ کیٛاہ ٲس؟ گۄڈٕ ٲسۍ بدلہٕ وٕچھان چھِ أسۍ آز، تِمن ہووُن سارنٕے۔ کیٛاہ چھُ انجام؟ وٕچھِو بیٚیہِ، کِتھ پٲٹھۍ چھُ بٔڈۍ بابن سُلہِ کھڑا۔ کِتھ پٲٹھۍ چھُ بابا علی مولا چاوان شربت یِمن اصحابن، دوستدارن، اعوانن، انصارن، باین، گگرن۔ مگر مصیبتُک عالم چھُ سٲری أنِن جمع کٔرِتھ۔ یہِ چھُ دستور حاجن تہِ۔ دپان وۄنۍ گوٚو حج کرنُک چھُکھ لیوٚکھمُت ہاے۔